السلام علیکم ڈیئر اسٹوڈنٹس آف نائنتھ کلاس۔ آج ہم ٹاپک پڑھنے جا رہے ہیں، that very topic is law of conservation of momentum. Momentum آپ لوگوں نے سیکھا ہے کہ اگر ہم کسی باڈی کا مومنٹم نکالنا ہوگا تو اس کا مومنٹم وہ ہوتا ہے ماس انٹو ویلاسٹی۔ اگر أسۍ کُنہِ باڈی ہٕنٛز مومنٹم آسہِ کَڑُن، سُہ چھُ آسان برابر تَمہِ کِس ماسس انٹو ویلاسٹی۔ ٹھیک، یہ ہم نے سیکھا ہے۔ اب ہم اسٹیٹمنٹ لکھیں گے کنزرویشن آف مومنٹم کی۔ ہم لکھیں گے، when two bodies act upon one another, their total momentum remains constant. Or conserved, provided no external force is applied. یہِ چھُ اکھ سٹیٹمنٹ، اَمہِ پتہٕ لیکھو أسۍ بیٛاکھ سٹیٹمنٹ۔ گۄڈٕنِچ سٹیٹمنٹ چھِ وَنان، when two bodies act upon، ییٚلہِ اکھ، زٕ یا دۄیہِ کھۄتہٕ زیادٕ باڈیٖز پانہٕ ؤنۍ ایکٹ گژھن، ایکٹ مطلب گوٚو پانہٕ ؤنۍ ٹکرن اکھ أکِس سۭتۍ، تِہُنٛد ٹوٹل مومنٹم چھُ روزان ہمیشہِ کانسٹنٹ۔ البتہ تِمن پٮ۪ٹھ گژھِ نہٕ، تِمو یُس تِم فورس پانہٕ ؤنۍ ایپلاے کرن، تَمہِ ورٲے گژھِ نہٕ کٕہٕنۍ تہِ فورس تِمن دۄن باڈین پٮ۪ٹھ ایپلاے گژھُن۔ ٹھیٖک۔ بیٛاکھ ایگزامپل تارٕ بہٕ فِکرِ تۄہہِ، بیٛاکھ ڈیفِنِشن لیکھٕ بہٕ، تَمہِ سۭتۍ گژھِ واریاہ ایکسپلین۔ بہٕ لیکھٕ، فار اے کولیجن، ییٚلہِ زٕ باڈی پانہٕ ؤنۍ ٹکرن، occurring between object 1 and object 2 in an isolated system, تَمہِ پتہٕ لیکھو أسۍ، the total momentum of the two objects before the collision is equal to the total momentum after the collision. پورا آپ یاد رکھیں گے۔ مےٚ لیٖچھ دوٚیِم سٹیٹمنٹ، ییٚلہِ ہسا زٕ باڈی پانہٕ ؤنۍ ٹکرن، مےٚ لیوٗکھ، for a collision occurring two objects، ییٚلہِ دۄن اوبجیکٹن پانہٕ ؤنۍ ٹکر گژھِ، اوبجیکٹ اکھ تہٕ اوبجیکٹ 2، مگر in an isolated system، isolated system، ییٚلہِ یِم ٹکر لاگن پانہٕ ؤنۍ، گوٚو یِم لاگن فورس اکھ أکِس پٮ۪ٹھ، یِمن پٮ۪ٹھ گژھِ نہٕ کٕہٕنۍ تہِ فورس اَمہِ ورٲے ایپلاے گژھُن۔ تَمہِ پتہٕ لیوٗکھ مےٚ، the total momentum، یِہُنٛد momentum, total momentum of the two objects، یِمن دۄن اوبجیکٹن ہُنٛد، بِفور the collision, collision برونٛٹھ تہٕ بیٚیہِ کولیجن پتہٕ، یہِ گژھِ آسُن برابر۔ بہٕ دِمہٕ ایگزامپل اکھ۔ بہٕ نِمن اکھ ٹرک اکھ، بیٚیہِ نِمن بہٕ اکھ کار اکھ۔ ٹھیٖک۔ گوٚو مےٚ نی ایگزامپل، مےٚ نی ٹرک اکھ، بیٚیہِ نِم شاباش کار اکھ۔ بہٕ لیکھٕ، یۄس زَن یہِ ٹرک چھِ، أمۍ سُنٛد ماس چھُ m1۔ شاباش، أمۍ سُنٛد ماس چھُ m1۔ أمۍ سٕنٛز اِنِشَل ویلاسٹی نِمہٕ بہٕ u1۔ گوٚو، اگر مےٚ اِنِشَل مومنٹم آسہِ کَڑُن ٹرٛکہِ ہُنٛد، سُہ چھُ ماس اِنٹوٗ ویلاسٹی، گوٚو m1 into u1۔ یِتھَے کٔنۍ نِمہٕ بہٕ کارِ ہُنٛد ماس نِمَن بہٕ m1، u1 نِمہٕ بہٕ أمۍ سٕنٛز، u2 نِمہٕ بہٕ، شاباش، m2 نِمہٕ بہٕ أمۍ سُنٛد ماس، u2 نِمہٕ بہٕ أمۍ سٕنٛز ویلاسٹی۔ گوٚو، بہٕ لیکھٕ اِنِشَل مومنٹم آف ٹرٛک۔ گوٚو، سُہ چھُ، اگر بہٕ نِمَن، سُہ نِمَن بہٕ m1 u1، تِکیٛازِ مومنٹم چھُ آسان برابر ماس اِنٹوٗ ویلاسٹی۔ یِتھَے کٔنۍ لیکھٕ بہٕ اِنِشَل مومنٹم آف ٹرٛک، آف کار، سوری، آف کار نِمَن بہٕ m2 u2، تِکیٛازِ ماس چھُس m2، velocity چھَس u2۔ گوٚو اگر بہٕ لیکھٕ ٹوٹل مومنٹم، Total momentum before collision, collision برونٛٹھ، ٹکراونہٕ برونٛٹھ یِہُنٛد ٹوٹل مومنٹم کتھ چھُ برابر؟ سُہ چھُ m1 u1 plus m2 u2۔ پورا آپ دھیان رکھیں گے۔ بہٕ دَپان، یہِ چھُ دَپان، فزِکس وول چھُ دَپان، ہے، یُس زَن یہِ law of conservation of momentum چھُ، دَپان اگر ہسا دۄن باڈیَن پانہٕ ؤنۍ ٹکر گژھِ، تِہُنٛد ٹوٹل مومنٹم بِفور کولیجن تہٕ ٹوٹل مومنٹم آفٹر کولیجن، سُہ چھُ آسان برابر۔ مےٚ نی اکھ ٹرک اکھ، بیٚیہِ نِیَم اکھ کار اکھ، اَمہِ ٹرکہِ ہُنٛد ماس تھوٚو مےٚ m1، initial velocity تھٲومَس u1۔ بیٚیہِ نی مےٚ کار، أمۍ سُنٛد ماس تھوٚو مےٚ m2 تہٕ ویلاسٹی تھٲوٕم شاباش u2۔ اگر وٕچھو اِنِشل مومنٹم آف ٹرک، سُہ چھُ m1 تہٕ u1۔ گوٚو کیٛازِ مومنٹم چھُ آسان برابر ماس اِنٹو ویلاسٹی۔ اِنِشل مومنٹم کارِ ہُنٛد کولیجن برونٛٹھ، ٹکرنہٕ برونٛٹھ، سُہ چھُ m2 u2۔ سُہ لیوٗکھ مےٚ ٹوٹل مومنٹم دۄنوٕنی ہُنٛد کولیجن برونٛٹھ، سُہ گوٚو truck plus car, that is m1 u1 plus m2 u2۔ وۄنۍ لیکھٕ بہٕ آفٹر کولیجن، ییٚلہِ یِمن وۄنۍ ٹکر گوٚو، آفٹر کولیجن، تُہۍ وٕچھِو ماس گژھِ نہٕ چینج کینٛہہ۔ گوٚو ماس اَمہِ ٹرکہِ ہُنٛد گوٚو، بَناوَن بیٚیہِ ٹرک، یہِ بَناوَن بہٕ کار، گوٚو ٹرک، یہِ گٔے کار، مگر یہِ چھُ وۄنۍ لوٚگ یِمن پانہٕ ؤنۍ ٹکر۔ بہٕ لیکھٕ أمۍ سٕنٛز فاینل مومنٹم کَتھ یی برابر۔ گوٚو ماس نِمَن بہٕ m1 ٹرکہِ ہُنٛد، کارِ ہُنٛد چھُ ماس m2۔ ٹرکہِ ہُنٛد یۄس زَن گۄڈٕنِچ ویلاسٹی ٲس، سۄ ٲس u1، سۄ گٔے تبدیٖل v1س منٛز۔ ییٚلہِ یِمو ٹکر لوگ، تَمہِ پَتہٕ گٔے ویلاسٹی أمۍ سٕنٛز کنوٲرٹ u1 پٮ۪ٹھ v1س تام۔ یُتھُے کارِ ٹکر لوگ، أمۍ سٕنٛز u2 گٔے کنوٲرٹ ویلاسٹی شاباش v2س منٛز۔ أسۍ لیکھو therefore final momentum of truck، سُہ چھُ ماس اِنٹو ویلاسٹی، گوٚو ماس چھُ m1 تہٕ v1، velocity چھَس v1۔ یِتھَے کٔنۍ لیکھو أسۍ فاینل مومنٹم آف کار، سُہ شاباش m2 v2۔ Therefore total momentum, total momentum after collision, collision پتہٕ یِہُنٛد ٹوٹل مومنٹم، سُہ چھُ m1 v1 plus m2 v2۔ یُس زن یہِ کنزرویشن آف مومنٹم، سُہ چھُ ونان total momentum before collision is equal to total momentum after collision. That means total momentum before collision اوس m1 u1 plus m2 u2، سُہ چھُ برابر m1 v1 plus m2 v2۔ That is the law of conservation of momentum. گوٚو، اَسہِ ہیوٚچھ، ییٚلہِ باڈی زٕ پانہٕ ؤنۍ ٹکر لاین، بہٕ کَرٕ بیٚیہِ رِپیٖٹ، مےٚ لیوٗکھ گۄڈٕنیُکُے پویِنٛٹ، اگر تُہۍ یاد تھٲیِو، گۄڈٕنِچ سٹیٹمنٹ، ییٚلہِ ہسا زٕ باڈی پانہٕ ؤنۍ ٹکرن، تِہُنٛد ٹوٹل مومنٹم چھُ روزان کانسٹنٹ، تِہُنٛد مومنٹم چھُنہٕ چینج گژھان کینٛہہ۔ اَمہِ خٲطرٕ دِمہٕ بہٕ بیٛاکھ ایگزامپل اَمہِ پتہٕ۔ تَمہِ پتہٕ لیکھ مےٚ مین یۄس زَن ڈیفِنیشن چھِ اَمِچ، سُہ چھُ وَنان، دَپان ییٚلہِ ہسا کولیجن، فار اے کولیجن، ییٚلہِ دۄن اوبجیکٹن پانہٕ ؤنۍ کولیجن گژھِ، اوبجیکٹ 1 تہٕ اوبجیکٹ 2، مگر in an isolated system, that means ییٚتہِ پٮ۪ٹھ زَن کٕہٕنۍ تہِ فورس اپلاے گژھِ نہٕ یِمو ورٲے، کولیجن ورٲے۔ مےٚ لیوٗکھ پتہٕ تَمہِ پتہٕ بیٛاکھ پویِنٛٹ، the total momentum, یِہُنٛد سورُے مومنٹم یِمن دۄن اوبجیکٹن ہُنٛد کولیجن برونٛٹھ تہٕ کولیجن پتہٕ چھُ روزان کانسٹنٹ۔ اَمہِ خٲطرٕ نی مےٚ ایگزامپل ٹرک تہٕ کار۔ مےٚ نیوٗ ماس ٹرکہِ ہُنٛد m1، initial velocity نیٖمَس u1، مگر یہِ چھُ کولیجن برونٛٹھ۔ کارِ ہُنٛد ماس نیوٗ مےٚ m2 تہٕ u2۔ اگر وٕچھو اِنِشل مومنٹم کیٛاہ چھُ ٹرکہِ ہُنٛد، سُہ چھُ ماس اِنٹو ویلاسٹی، سُہ گوٚو ماس چھُس m1، velocity چھَس u1، یِتھَے کٔنۍ کارِ ہُنٛد چھُ m2 u2۔ گوٚو ٹوٹل مومنٹم ٹرکہِ ہُنٛد تہٕ کارِ ہُنٛد کولیجن برونٛٹھ، سُہ چھُ m1 u1 plus m2 u2۔ وۄنۍ وٕچھو کولیجن پتہٕ۔ کولیجن پتہٕ ٹرکہِ ہُنٛد ماس روزِ تی، کارِ ہُنٛد ماس تہِ روزِ تی، مگر ویلاسٹی گژھِ چینج۔ u1 پٮ۪ٹھ بنے v1 تہٕ u2 پٮ۪ٹھ بنے v2۔ اگر وٕچھو فاینل مومنٹم ٹرکہِ ہُنٛد، سُہ چھُ m1 v1۔ Final momentum of car mass into velocity, mass چھُس m2، velocity چھَس v2۔ Total momentum اگر وٕچھو، سُہ چھُ m1 v1 plus m2 v2۔ According to law of conservation of momentum, یہِ چھُ وَنان the momentum before collision, total momentum before collision is equal to the total momentum after collision. گوٚو بِفور کولیجن چھُ m1 u1 plus m2 u2، سُہ چھُ برابر m1 v1 plus m2 v2۔ گوٚو یہِ گوٚو اَسہِ پرٛوٗ کہِ اِنِشل مومنٹم تہٕ یہِ لا آف کنزرویشن آف مومنٹم چھُ وَنان کہِ ٹوٹل مومنٹم بِفور کولیجن چھُ آسان برابر ٹوٹل مومنٹم آفٹر کولیجن۔ بیٛاکھ پویِنٛٹ کَرٕ بہٕ اَتھ سۭتۍ ایڈ۔ یہِ کیٛاہ چھُ وَنان یہِ law of conservation of momentum؟ یہِ تھٲیِو تُہۍ بیٛاکھ ڈیفِنِشن یاد۔ دَپان، وین ایور، چھُ بیٛاکھ statement, whenever one body gains momentum, then some other body must lose an equal amount of momentum. دَپان، اگر ہسا أکِس باڈی منٛز مومنٹمس منٛز اضافہٕ گژھِ ہُرٮ۪س، مگر یُتھ تٔمِس ہُرِ، سُہ آسہِ آلریڈی بیٚیہِ باڈی لاس کوٚرمُت۔ بہٕ تارٕ فِکرِ، فار ایگزامپل، یہِ چھِ ٹرک، یِہوٚے ٹرک نِمہٕ بہٕ ایگزامپل۔ یہِ چھُ پکان، یہِ چھُ وٕنکیٚس موشنہِ منٛز، یہِ چھُ پکان وٕنکیٚس۔ یۄس یہِ کار چھِ، یہِ چھِ رُکِتھ، گوٚو أمۍ سُنٛد مومنٹم چھُ باسہِ زیٖرو۔ بہٕ دَپہٕ ٹرٛکہِ ہُنٛد مومنٹم دَپہٕ بہٕ ایگزامپل، أمِس ہسا چھُ مومنٹم 10 kg metre per second. کیٛازِ اَتھ چھُ یوٗنِٹ، مومنٹم چھُ ماس، ماسَس چھُ ویلیوٗ kg، velocity گوٚو میٖٹر پٔر سیکنڈ۔ گوٚو ٹرٛکہِ ہُنٛد، یہِ چھُ وٕنکیٚس پَکان، أمۍ سُنٛد مومنٹم چھُ 10 kg metre per second. کار چھِ رُکِتھ، گوٚو یہِ چھُ موشن چھُ زیٖرو، ویلاسٹی چھِ زیٖرو، اَمہِ مطلب گوٚو مومنٹم چھُ زیٖرو۔ ٹھیٖک؟ یُتھُے ٹرٛک آیہِ اورٕ، أمۍ ترٛوو کارِ دَب۔ گوٚو یُتھُے کارِ أمۍ دَب ترٛوو، کار ہِلے تھوڑا۔ بہٕ دَپہٕ کارِ منٛز یُتھُے أمۍ ٹَکَر لوے آفٹر کولیجن، ییٚلہِ أمِس ٹَکَر دیُت أمۍ ٹرٛکہِ، أمۍ سُنٛد مومنٹم بَنیو 2 kg metre per second. گوٚو أمِس گوٚو لاس کِنہٕ گین مومنٹم؟ گوٚو أمِس گوٚو گین مومنٹم۔ اوٚتام اوس أمۍ سُنٛد زیٖرو، وۄنۍ بَنیو أمِس 2۔ مگر یہِ کَمہِ سۭتۍ گوٚو أمِس گین؟ ییٚلہِ أمِس ٹرٛکہِ ٹاس ترٛوو۔ گوٚو ٹرٛکہِ اوس پَنُن مومنٹم گۄڈٕنٮ۪تھ 10 kg metre per second. گوٚو أمۍ دیُت ہُمِس ٹَکَر، یہِ بَنے 2 kg metre per second. گوٚو اَمیُک مطلب گوٚو ٹرٛکہِ آسن، گوٚو یُس زَن ییٚلہِ ٹرٛکہِ ٹَکَر لوگ آفٹر کولیجن، آفٹر کولیجن، أمۍ سُنٛد مومنٹم بَنہِ 8 metre per second, sorry, 8 kg metre per second. گوٚو that means یُس أمۍ زٕ لاس کوٚر، سُہ آو ہُمِس منٛز۔ اَمیُک مطلب گوٚو مومنٹم گوٚو نہٕ لاس، یُس أمِس منٛز گین گوٚو زٕ، سُہ اوس آلریڈی ٹرٛکہِ لاس کوٚرمُت۔ اَمیُک مطلب گوٚو مومنٹم ہٮ۪کو نہٕ أسۍ، یہِ ہسا یہِ، سُہ ہیٚکہِ نہٕ، یہِ ہسا یہِ، لاس گٔژھِتھ سُہ کینٛہہ۔ سُہ گوٚو گین بیٚیِس منٛز، مگر سُہ گوٚو سُے ہن گین یَس زَن مومنٹم، یہِ ہسا یہِ، ہُمۍ لاس اوس کوٚرمُت گۄڈٕنِکۍ اَتہِ، that means momentum remains conserved. بیٚیہِ تارٕ بہٕ فِکرِ، بیٛاکھ ایگزامپل چھُ، whenever a one body gains momentum، ییٚلہِ ہسا أکِس باڈی منٛز مومنٹمس اضافہٕ گژھِ، سُہ گژھِ تیُتُے اضافہٕ یوٗتاہ أکۍ باڈی لاس آسہِ کوٚرمُت، أمِس گژھِ نہٕ ایکسٹرا کینٛہہ۔ بہٕ تارٕ فِکرِ، مےٚ نی ٹرٛک، یہِ چھُ موشنہِ منٛز، أمۍ سُنٛد مومنٹم چھُ 10 kg metre per second, کارِ ہُنٛد مومنٹم چھُ زیٖرو، یہِ چھُ رُکِتھ۔ یُتھُے ٹرٛکہِ ترٛوو دَب، أمۍ سٕنٛز مومنٹمس منٛز گوٚو ڈِکریٖز، اوٚتام ٲس یہِ پکان تیز، وۄنۍ گوٚو أمۍ سُنٛد رفتار کم، گوٚو أمِس بنیو مومنٹم وۄنۍ 8 kg metre per second, ٹھیٖک؟ گوٚو یُس زن یہِ کار چھُ، أمۍ سُنٛد مومنٹم گوٚو 2 kg، گوٚو أمِس منٛز گوٚو اضافہٕ، مگر تیُتُے گوٚو اضافہٕ یوٗتاہ زن ٹرٛکہِ لاس اوس کوٚرمُت، أمِس منٛز گٔے نہٕ ترٛےٚ ژور کینٛہہ۔ گوٚو اَمیُک مطلب گوٚو أسۍ ہٮ۪کو نہٕ یہِ مومنٹم نہ گینٕے کٔرِتھ نہ لاسٕے کٔرِتھ، یہِ ہٮ۪کو شاباش کنزٲرٕو کٔرِتھ۔ أکِس منٛز گوٚو لاس، مگر سُہ گوٚو بیٚیِس منٛز کنزٲرٕو۔ گوٚو یہِ چھُ ٹرٛکہِ منٛز گوٚو نا لاس زٕ، سُہ گوٚو کنزٲرٕو شاباش کٔمِس منٛز؟ کارِ منٛز۔ گوٚو أسۍ ہٮ۪کو نہٕ نہ گینٕے کٔرِتھ نہ لاسٕے کٔرِتھ، but it can be conserved. That is the law of the conservation of the momentum. آیا سمجھ؟ شاباش۔ And next topic will be another topic related the problems related to the conservation of momentum، وہ ہم نیکسٹ ٹاپک میں پڑھیں گے۔ تو آپ لوگوں نے یاد رکھا کہ what is conservation of momentum، اور میں سمجھاؤں گا آپ کو کنزرویشن آف the momentum چھُ وَنان کہِ ییٚلہِ ہسا زٕ باڈی پانہٕ ؤنۍ ٹکر لگاین، یِہُنٛد ٹوٹل مومنٹم بِفور کولیجن تہٕ آفٹر کولیجن چھُ آسان برابر۔ تَمہِ خٲطرٕ دِژ مےٚ ایگزامپل، مےٚ نی ٹرک، أمۍ سٕنٛز ویلاسٹی نی مےٚ u1 تہٕ ماس تھوٚومَس m1، کارِ ہُنٛد نیوٗم m2 u2۔ ییٚلہِ یِہُنٛد ٹوٹل مومنٹم تھوٚوُم شاباش برابر مےٚ آسہِ، اگر بہٕ بیٚیہِ تارٕ تۄہہِ فِکرِ، سُہ تھوٚو مےٚ، یہِ ہسا یہِ، اِنِشل مومنٹم درٛاو، ٹوٹل مومنٹم بِفور کولیجن درٛاو اَسہِ شاباش m1 u1 plus m2 u2، تہٕ آفٹر کولیجن درٛاو اَسہِ m1 v1 plus m2 v2۔ گوٚو اکارڈنگ ٹُو this لا، یِہُنٛد آفٹر کولیجن تہٕ بِفور کولیجن چھُ آسان برابر۔ گوٚو m1 u1 plus m2 u2 is equal to m1 v1 plus m2 v2۔ پَتہٕ چھِ بیٛاکھ سٹیٹمٮ۪نٛٹ، ییٚلہِ ہسا أکِس باڈی منٛز مومٮ۪نٹَم اِنکرٛیٖز گژھِ، تٔمِس منٛز گژھِ تِژٕے ہَن اِنکرٛیٖز، ییٖژاہ زَن بیٚیہِ باڈی آسہِ لاس کٔرمٕژ۔ مےٚ نی ٹرٛک، یہِ اوس پَکان، أمۍ سٕنٛز مومٮ۪نٹَم نیوٗ مےٚ 10 kg metre پٔر سیکنڈ، کار ٲس رُکِتھ، أمۍ سُنٛد مومٮ۪نٹَم اوس زیٖرو۔ ییٚلہِ ٹَکَر گژھنہٕ پَتہٕ ٹرٛکہِ ہُنٛد مومٮ۪نٹَم گوٚو تھوڑا رَژھ کھنٛڈ ڈِکرٛیٖز، مگر زٕ گٔے ڈِکرٛیٖز، 2 kg metre per second decrease, مگر تِم زٕ ٲسۍ گین کٔرمٕتۍ اَمی کارِ، لاس اوس نہٕ گوٚمُت۔ That means momentum remains conserved. Thanks for today.